گوٚو، فرماوان، وُنہِ چھِ ژوٗرِ ژوٗرِ پران نماز عربٕکۍ مُسلمان۔ جناب محمد ژوٗرِ ژوٗرِ۔ دپان، بڑان بڑان گٔے تعداد مُسلمانن ہٕنٛز 38۔ کۭتیاہ؟ 38 گٔے مُسلمانن ہٕنٛز تعداد۔ ییٚلہِ 38 مُسلمان بنے، سیدنا صدیق اکبر رضی اللہ عنہ آو اکہِ دۄہ در خدمت جناب نبی لولاک علیہ الصلوۃ والسلام، دوٚپُن، محبوبا، اکہِ لٹہِ پرہو خانہ کعبہ کِس صحنس منٛز نماز۔ اکہِ لٹہِ پرہو۔ أسۍ کیٛاہ ژوٗرِ ژوٗرِ پران؟ اور ووتُس محمد رسول اللہ۔ دوٚپُن، نہ، نہ، وُنہِ نہٕ کینٛہہ، وُنہِ چھِ مُسلمانن ہٕنٛز تعداد واریاہ کم، ول پرو، کینٛہہ چھُنہٕ پرواے۔ فرماوان صدیق اکبر رضی اللہ عنہ کوٚر بیٚیہِ زور، اصرار کوٚرُن۔ حضور علیہ السلام ؤتھِس دوٚپُن، پکھ سا، ییٚلہِ ژٕ ونان چھُکھ تہٕ نیرو۔ یِم گٔے مسجد نبوی، مسجد حرام کِس حدیمس اندر، صحنس اندر۔ اتہِ گوٚو کھڑا سیدنا صدیق اکبر۔ گۄڈٕنیُک وٲعظ، گۄڈٕنیُک تبلیغ کرن وول، گۄڈٕنیُک مبلغ حضرت سیدنا۔ یہِ گوٚو عربٕچ سرزمین پٮ۪ٹھ کھڑا۔ ییٚلہِ کھڑا گوٚو، اتہِ لوگُن خطاب دیُن عربہٕ کٮ۪ن لوٗکن، اے عربہٕ کیو لوٗکو، مےٚ چھُوا مانان صدیق؟ دوٚپُس، آ، ژٕ چھُکھ پٔزۍ یور صدیق چھُکھ ژٕ پٔزۍ پٲٹھۍ۔ چانہِ دٔسۍ چھُنہٕ گوٚمُت وُنیُک تام أکِس رۄپیہِ تہِ اورٕ یور۔ فرمونکھ، اچھا ٹھیٖک، یہِ چھُ وَنان مانان یعنی محمد، یہِ چھُ وَنان مانان امیٖن تہٕ صادق۔ دوٚپُکھ، آ، یہِ تہِ چھِنہٕ مانان امیٖن، پٔزۍ یور صادق مانان۔ یِم ٲسۍ پنُن امانت تُلان، تھاوان کٔمِس آے؟ جناب محمد۔ دوٚپُکھ، یہِ کرِ نہٕ امانتس خیانت۔ اللہ، وُچھ تعلیٖم کیٛاہ ٲس محمد رسول اللہ۔ فرماوان، ییٚمہِ ساتہٕ یِمو أمِس بھروسہٕ دیُت، دوٚپُکھ، تیٚلہِ مٲنۍ تو، یہِ چھُ خۄداے سُنٛد نبی، ییٚمِس تُہۍ پوٗجا چھِو کران، یِمن کنٮ۪ن تُہۍ نمان چھِو، یِم چھِنہٕ تُہنٛدۍ خۄدا، یِم چھِنہٕ تُہنٛدۍ معبوٗد، یِم چھِنہٕ تُہنٛدۍ خۄدا کینٛہہ۔ أمۍ سُنٛد یُتُے وَنُن، عربٕکۍ لُکھ ؤتھۍ تھوٚد، یِم کٲفِر مُشرِک ؤتھۍ تھوٚد، یِمو کٔڑۍ کھۄربان نٮ۪بر تہٕ لٲیِکھ لایِن جناب محمد رسول اللہ۔ صدیق اکبر رضی اللہ عنہ پیوٚو یکدم پٮ۪ٹھ نبی پاک علیہ السلامن۔ یہِ چھُ باقین پننٮ۪ن 17 یارن ونان، ہتا یہِ نیٖوُن، یہِ نیٖوُن۔ فرماوان، یُتھُے نبی پاک علیہ السلام کڑنہٕ آے، ژٔلۍ یِم پنٕنۍ یار ہٮ۪تھ، اللہ نبی پاک علیہ السلام ہٮ۪تھ۔ اتہِ پھسیو تنہا سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ تُہۍ وٕچھِو یار کیٛاہ اوس، یارِ غار کیٛاہ اوس۔ یہِ پھسیو تنہا۔ فرماوان، یُتھُے یہِ تنہا پھسیو، یِمو کٔڑ کھۄربان نٮ۪بر تہٕ یِمو لٲگۍ چوب دِنۍ صدیق اکبرس۔ ییٖتۍ دِتِکھ چوب حضرت سیدنا صدیق اکبر رضی اللہ عنہس، یہِ گوٚو کرٛش، پتھر آو تہٕ ہوشی چھُنہٕ یِوان۔ دپان، اُمید آیہِ یہِ کرنہٕ وٕنۍ نتہٕ وٕنۍ کرِ انتقال حضرت سیدنا، وٕنۍ نتہٕ وٕنۍ کرِ انتقال۔ فرماوان، أہنٛدِس قبیلس لٔج خبر، بنو تمیمس لٔج خبر، ابو قحافہس لٔج خبر۔ یِم آیہِ دوان تہٕ دوران، یِمو وول قبرس منٛز حضرت سیدنا صدیق اکبر رضی اللہ عنہ تہٕ ترٛووُکھ گرِ بنو تمیمس اندر۔ یُتھُے اتہِ ترٛووُکھ، اورٕ آیہِ واپس۔ یِمو کوٚر اعلان عربٕچ سرزمین پٮ۪ٹھ، دوٚپنکھ، "اے عربٕکیو لوٗکو، اگر میٲنِس فرزندس کینٛہہ کیُتھ اوسوٕ، ابو قحافہ یُس نہٕ مُسلمان چھُ امہِ ساتن کینٛہہ۔" أمۍ کوٚر اعلان، دوٚپنکھ، "اگر میٲنِس فرزندس کینٛہہ کیُتھ اوسوٕ، جنگ خٲطرٕ روٗزِو تیار، لڑنہٕ خٲطرٕ روٗزِو تیار۔" یہِ اعلان کوٚرُکھ تہٕ آے واپس۔ حضرت سیدنا صدیق اکبر رضی اللہ عنہ برونٛٹھ کنہِ، دپان، أمِس چھُنہٕ ہوشی یِوان۔ ییٚلہِ دۄہ ہیوٚتُن لوسُن، ٲخری پڑاو ییٚلہِ دۄہس آو، فرماوان صدیق اکبرن کھوجہِ أچھ۔ کیٛاہ کھوجہِ؟ چشمانِ مبارک ییٚلہِ کھوجہِ، یِمن ٲس پتہ یہِ وَنہِ گۄڈٕنیُک کلام بیٚیہِ کینٛہہ۔ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، ما فعل رسول اللہ۔ گۄڈٕنِچ کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ دوٚپنکھ، مےٚ ؤنۍ، میون نبی چھا ٹھیٖک؟ یُتھُے یِمو یہِ کلام بوٗز، یِم ژٔلۍ سٲری، دوٚپُکھ، وٕچھ، ییٚمۍ أمِس چوب دیٛانٲے، یہِ چھُ گۄڈٕ تٔمۍ سُنٛدُے ناو ہٮ۪وان۔ یُس أمِس ژوٚل تَتہِ، یہِ ترٛووُکھ تنہا تہٕ یِم چھِ تٔمۍ سُنٛدُے ناو ہٮ۪وان۔ یِمو لٲج پانہٕ ؤنۍ گُفتگوٗ کرٕنۍ، یِم ؤتھۍ تہٕ درٛاے۔ دَپان، اَکہِ اَکہِ درٛاے أمِس پننہِ قبیٖلٕکۍ سٲری۔ اَتہِ چھِ اَکٕے ہمدرد آسان، سۄ چھِ پنٕنۍ موج۔ اللہ۔ مگر موجی یوت ژٔج نہٕ صدیق اکبر رضی اللہ عنہس ترٛٲوِتھ۔ آ، موج چھِ یورٕ کلام کران پننِس بچس، گوٚبرا، ژٕ ما چٮ۪کھ کینٛہہ میانہِ پُترا، میانہِ لۄکٹہِ جگرا، ژٕ ما کھٮ۪کھ کینٛہہ؟ یہِ ووتُس واپس سیدنا صدیق اکبر، دوٚپُن، موجی، بہٕ کیٛاہ کھٮ۪مہٕ، بہٕ کیٛاہ چٮ۪مہٕ؟ گۄڈٕ وَن تہٕ میون نبی چھا سلامت؟ موج ؤژھٕس واپس، میانہِ پُترا، بلا گٔے بلاے، مےٚ نا چھَنہٕ پتہ سُہ چون محمد صلی اللہ علیہ وسلم کتہِ چھُ۔ اورٕ ووتُس صدیق اکبر رضی اللہ عنہ، دوٚپُن، موجی، اُمہِ جمیل چھے حضرت سیدنا فاروق اعظم سٕنٛز ہمشیرٕ، تٔمۍ چھُے ژوٗرِ ژوٗرِ ایمان اوٚنمُت جناب نبی پاک علیہ السلامن پٮ۪ٹھ۔ ژٕ گژھ تٔمۍ سٕے نِش، تٔمۍ سٕے آسی پتہ۔ موج گٔے ڈکُر ڈکُر دِوان دِوان حضرت اُمہِ جمیل رضی اللہ عنہا۔ دوٚپُن، حضرت سیدنا صدیق اکبر چھُے ونان، میون نبی چھا ٹھیٖک، سلامت چھا؟ اورٕ ؤژھٕس اُمہِ جمیل، دوٚپُن، مےٚ ہاوتن صدیق اکبر چھُ کتہِ؟ مےٚ بوٗز تٔمِس چھُ چوب پیٚمٕتۍ، سُہ چھُکھ زدٕ کوب کوٚرمُت، تٔمِس چھُ پتھر گرٛش آمُت۔ بہٕ تہِ وٕچھان سیدنا صدیق اکبر۔ ییٚلہِ اُمہِ جمیل آیہِ دوان دوان در خدمت سیدنا صدیق اکبر رضی اللہ عنہ، أمِس وٕچھُن رویس کھوٚتمُت ورم، أمِس وٕچھُن نستہِ کھوٚتمُت ورم۔ اللہ، اتی ترٲوٕس نظر اُمہِ جمیلن، أمِس آو اوٚش۔ اورٕ ووت صدیق اکبر، دَپان، مےٚ وَن تہٕ میون نبی چھا سلامت؟ اُمہِ جمیل ؤژھٕس، دوٚپنَس، آ، سُہ چھُ ٹھیٖک۔ دَپان، مےٚ وَن تہٕ کَتہِ چھُ، بہٕ گژھٕ ہَس توٗرۍ۔ دوٚپنَس، سُہ چھُ ابن ارقم سٕنٛدِ گرِ تشریٖف تھٲوِتھ، تٔتی چھُ سُہ تشریٖف فرما۔ فرماوان اُمہِ جمیل رضی اللہ عنہا، مےٚ ہسا تُل حضرت سیدنا صدیق اکبر، أمۍ کٔر ماجہِ اَکہِ طرفہٕ تھپھ تہٕ چھُ ڈکُر ڈکُر دِوان۔ وٲتۍ در خدمت جناب نبی پاکن۔ ییٚلہِ دروازس دستک دیُت، اورٕ کھوٗل صحابو، اتہِ وُچھ نبی پاکن اورٕ پنُن یار یِوان۔ یُتھُے اندر دٲخل گوٚو سیدنا صدیق اکبر، حضور گٔے کھڑا، اتہِ روٚٹُکھ نالہٕ متہِ سیدنا صدیق اکبر رضی اللہ عنہ، أمِس دیُتُکھ ڈیکس بوس۔ اتی چھُ اوٚش وسان اورٕ یارس، یورٕ چھُ نبی پاک علیہ الصلوۃ والسلام۔ حضور ووٚتھُس، صدیق ودان کیٛاہ چھُ؟ دوٚپُن، میانہِ نبی، بہٕ حض وَندَے زُو پنُن۔ تۄہہِ ما ووتُو کُنہِ مویَس تکلیف میانہِ محبوبہ؟ دوٚپنَس، نا نا، اے صدیق، بہٕ چھُس ٹھیٖک۔ مےٚ وَن، ژٕ چھُکھا ٹھیٖک؟ دوٚپنَس، اہن حض میانہِ محبوب، بہٕ حض چھُس ٹھیٖک۔ لیکن تَمہِ ساتَن ووتُم تکلیف، ییٚلہِ تِمو کھۄربان کٔڑۍ، پتہٕ لویُکھ میٲنِس یتھ رویس، یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ حض چھُم عرض، دوٚپنَس، کیٛاہ؟ دوٚپنَس، یہِ میٲنۍ موج کڑتن جہنم منٛز نٮ۪بر، جنتس کُن انتن، یا رسول اللہ۔ حضورو تُل دستِ مبارک، دعا کوٚرُن، دوٚپُن، اے میانہِ ربا، حضرت سیدنا صدیق اکبر سٕنٛدِ ماجہِ ہُنٛد دِل بر نوٗرِ ایمان سۭتۍ۔ وُنہِ چھُ نبی دُعٲے کران تہٕ صدیق اکبر سُنٛد موج چھِ کرٛٮ۪کہٕ دِوان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، ہر مصیبتس منٛز چھُ ساتھ دِوان حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ ییٚلہِ مسلمان آیہِ زد کوب کرنہٕ، یِمن آو ٹارچر دِنہٕ، یِم آیہِ زِندَے تَتہِ سیٚکہِ پٮ۪ٹھ ترٛاونہٕ، ییٚلہِ حضرت خباب آو نارس پٮ۪ٹھ ترٛاونہٕ۔